کٲشرٮ۪ن سۭتۍ چھُ یِوان بوٚڑ دھوکہٕ کرنہٕ، خاص کر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن سۭتۍ۔ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ وٕچھِو یَتھ ترٛامَس کیٛاہ چھِ یِوان بوٚس کرنہٕ حض۔ السلام علیکم، تمام دوستن چھُ میانہِ طرفہٕ سلام۔ یہِ آو آز یوٗنین کہِ طرفہٕ مِشیٖن میڈ ترام چھُ یِوان بناونہٕ۔ یہِ آو ڈِسٹرٛاے کرنہٕ، یُس مُختٔلِف جایَن پٮ۪ٹھ رٹنہٕ اوس آمُت۔ لُکھ چھِ أسۍ اَمہِ چیٖزٕ ایویرنیس دِوان لُکن کہِ تۄہہِ سۭتۍ کُس کھِلواڑ چھُ یِوان کرنہٕ۔ یُس یہِ ڈِسٹرٛاے آو کرنہٕ آز اِنڈسٹری ایریاہَس منٛز۔ یہِ چھُ یِوان تۄہہِ مِشیٖن میڈ ترام ہینڈ میڈ کِس ناوَس پٮ۪ٹھ کٕننہٕ۔ أسۍ چھِ تمام دوستن اپیل کران، تمام باین اپیل کران، تمام بیٚنٮ۪ن اپیل کران، اگر ہسا تُہۍ کُنہِ جایہِ ہیٚنہِ گٔژھِو، تُہۍ کٔرِو یہِ چیٖز مینشن، دُکاندار کرنٲوِن یہِ چیٖز مینشن کِہیٖنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ پانہٕ تہِ وٕنکیٚس کوتاہ مال چھُ ییٚتہِ ضبط آمُت کرنہٕ۔ بہٕ چھُس یوٗنین پٮ۪ٹھ منظوٗر احمد اہنگر، بہٕ چھُس یوٗنینَس وائس پریزیڈنٹ۔ أسۍ چھِ ییٚتہِ پریزیڈنٹ صٲب، محمد یوسف کۄکرٕ صٲب، بیٚیہِ مُختٔلِف پَنٕنۍ۔ آز آیہِ یہِ کاروٲیی انجام دِنہٕ۔ تُہۍ ہیٚکِو پانہٕ وٕچھِتھ یہِ کیٛاہ دٔلیٖل چھِ گژھان، خریٖدارَن سۭتۍ کیٛاہ چھُ یِوان کرنہٕ۔ یہِ چھُ یِوان تۄہہِ ہینڈ میڈ کِس ناوَس پٮ۪ٹھ کٕننہٕ۔ تمام دوستن، تمام بیٚنٮ۪ن چھِ اپیل یِوان کرنہٕ، یہِ ویٖڈیو کر واتناوان ہر کٲنٛسہِ تام۔ بہٕ چھُس ہمبل رِکویسٹ سارنٕے کران، یہِ ویٖڈیو واتنٲیتو تُہۍ ہر کٲنٛسہِ نِش، کہِ سٲری گژھن۔